ایمان أنِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ لوٗکو ایمان اوٚن۔ وۄنۍ خداین بنٲیا شخص معیاری ایمان کِنہٕ کِہیٖنۍ؟ خداین بنووا ایمان اننہٕ خٲطرٕ شخص معیار کِنہٕ کِہیٖنۍ؟ شخص۔ مےٚ باسان اڑٮ۪ن چھُ تھوڑا کتھ سمجھ یِوان، بڑی اہم بات۔ اڑٮ۪ن لُکن چھُ از تصور گوٚمُت، ہے، شخص پرست، شخص پرست۔ میں جاننا چاہتا ہوں شخص پرستی کیا ہے اور شخص شناسی کیا ہے۔ أڑۍ دَپان، أسۍ نسا چھِنہٕ شخص پرست کینٛہہ، أسۍ ہسا چھِ شخص شناس۔ چھِنہٕ حض واریاہ؟ یِم چھِ نٔے نٔے محقق وۄنۍ، نٔے نٔے تحقیق گژھِ۔ دَپان، أسۍ نسا چھِنہٕ شخص پرست کینٛہہ، أسۍ ہسا چھِ شخص شناس۔ ٹھیک، مےٚ مون۔ لیکن میں جاننا چاہتا ہوں، شخص پرست تہٕ شخص شناس، یِم چھِ زٕ لفظ۔ کٔژ؟ شخص پرست گوٚو یُس کٲنٛسہِ شخص سٕنٛز پرستش کرِ۔ پرستش معنی گٔے عبادت۔ کانٛہہ پوٗجُن، کٲنٛسہِ عبادت کرٕنۍ۔ اتھ چھِ ونان شخص پرستی۔ تۄہہِ منٛز چھا کانٛہہ شخص پرست؟ شخص شناسی گٔے کانٛہہ شخص زانُن۔ کیٛاہ؟ کانٛہہ شخص شناس مطلب گوٚو نا زانُن کانٛہہ۔ شخص شناس۔ کانٛہہ چھُ دَپان شخص پرستی، کانٛہہ چھُ دَپان شخص شناسی۔ شخص پرستی چھِ ٹوٹل حرام تہٕ ناجٲیز تہٕ گۄناہ۔ بلکہ اگر پٔزۍ پٲٹھۍ کانٛہہ انسان أسۍ پوٗجہون، کٲنٛسہِ ہٕنٛز عبادت کرو، وہ تو کافر ہو جائے، وہ تو مشرک ہو جائے۔ وۄنۍ کرو أسۍ شخص شناسی کتھ۔ شخص چھُنا پرٛزناوُن؟ دَپان ہے، شخص پرست کینٛہہ، شخص شناس۔ اَسہِ ہسا چھُ یہِ پرٛزنومُت۔ تی یا؟ شخص شناسی مطلب گٔے شخص۔ ییٚلہِ شخص گۄڈٕ زانہون، تیٚلی مانو أمۍ سُنٛد۔ بڑی پیاری بات ہے۔ گۄڈٕ چھُ شخص زانُن، گٔے شخص شناسی۔ پتہٕ چھُ أمِس شخص سُنٛد مانُن۔ أتھۍ چھِو تُہۍ ونان شخص پرستی۔ عجیب حال۔ شخص زون۔ زون نا؟ وۄنۍ چھُ أمۍ سُنٛد مانُن۔ یہِ مانُن گوٚوا شخص پرستی؟ ترٛٲو مےٚ تہِ فِکرِ۔ أسۍ ییٚلہِ یہِ گۄڈٕ زانہون، یہِ چھا صحیح ونان کِنہٕ غلط ونان؟ ہاں؟ ییٚلہِ گۄڈنیُک دعوت ییٚلہِ حضوٗرو دِژ کوہِ صفاہس پٮ۪ٹھ، کھسنہٕ پتہٕ دوٚپُن، مےٚ ما زانٛہہ اَپُز ووٚنمُت، مےٚ ما زانٛہہ دھوکہٕ دیُتمُت، مےٚ ما زانٛہہ ہُہ کوٚرمُت، مےٚ ما زانٛہہ یہِ کوٚرمُت۔ تُہۍ چھِوا سٲری مےٚ زانان؟ اہن حض۔ 40 ؤرۍ کٔرۍ مےٚ، خیانت ما کٔرمٕژ؟ نہ۔ مےٚ کُن چھِوا سٲری؟ اوٚتام کرنوو حضوٗرو شخص شنٲسی۔ کیٛاہ کرنوو؟ شخص شنٲسی، شخص پرٛزناوُن تہٕ زانُن۔ اوٚتام گوٚو زانُن، اوٚتام گوٚو پرٛزناوُن۔ وۄنۍ دوٚپنکھ، اگر بہٕ ونہو، یتھ پہاڑس پٔتۍ کِنۍ یی فوج، تۄہہِ کَرِوٕ حملہٕ۔ تُہۍ چھِو نہٕ سُہ فوج وٕچھان کینٛہہ۔ ؤنِو، تُہۍ مٲنِوا؟ اہن حض، أسۍ حض مانان۔ أتھۍ ماننس چھِ از لُکھ دپان، ہے، یہِ ہسا گٔے شخص پرست۔ عجیب حالت۔ لوگوں کو غلط ترجمانی، غلط تصور مت دے دو۔ جس کو شخص شناسی ہوگی، وہی کسی اس شخص کی مانتا ہے۔ ہم پرستش نہیں کرتے ہیں۔ جس شخص کو ہم نے جانا، اعلیٰ حضرت کو ہم نے جانا، اعلیٰ حضرت کو ہم نے پہچانا، اعلیٰ حضرت کو ہم نے سمجھا۔ کیا سمجھا؟ کہ اعلیٰ حضرت نے ہمیں حضور کا ادب سکھایا، اعلیٰ حضرت نے ہمیں مصطفیٰ کی تعظیم سکھائی، اعلیٰ حضرت نے ہمیں اولیاء اللہ سے جوڑ دیا ہے، اعلیٰ حضرت نے ہمیں قرآن کا صحیح ترجمہ دیا ہے، اعلیٰ حضرت نے ہمیں رافضیت سے بچایا ہے، اعلیٰ حضرت نے ہمیں صحابہ کا ادب سکھایا ہے، اعلیٰ حضرت نے ہمیں صحابہ کا ادب سکھایا، اعلیٰ حضرت نے ہمیں صحابہ کا ادب۔ اعلیٰ حضرت نے ہمیں وہی ترتیب افضلیت کی بتائی جو سارے صحابہ نے مان لیا ہے۔ چار یاروں میں جو افضلیت ابوبکر صدیق، فاروق اعظم، عثمان غنی، علی المرتضیٰ، ان چاروں کی جو ترتیب حدیث میں فضیلت کے اعتبار سے آئی، اعلیٰ حضرت نے وہ سمجھائی۔ اعلیٰ حضرت نے ہمیں اہل بیت رسول کا ادب سکھایا۔ اعلیٰ حضرت نے ہمیں غوث اعظم کا ادب سکھایا۔ اعلیٰ حضرت نے ہمیں ڈال دی قلب میں عظمت مصطفیٰ سیدی اعلیٰ حضرت پہ لاکھوں سلام۔ اعلیٰ حضرت کو ہم نے اسی نظر سے شناس کیا، پہچانا، پرزنوو، زون۔ جب اعلیٰ حضرت نے ہمیں صحابہ کا ادب سکھایا، اعلیٰ حضرت نے ہمیں صحابہ کا ادب سکھایا، اعلیٰ حضرت نے ہمیں وہی ترتیب افضلیت کی بتائی جو سارے صحابہ نے مان لیا ہے۔ چار یاروں میں جو افضلیت ابوبکر صدیق، فاروق اعظم، عثمان غنی، علی المرتضیٰ، ان چاروں کی جو ترتیب حدیث میں فضیلت کے اعتبار سے آئی، اعلیٰ حضرت نے وہ سمجھائی۔ اعلیٰ حضرت نے ہمیں اہل بیت رسول کا ادب سکھایا، اعلیٰ حضرت نے ہمیں غوث اعظم کا ادب سکھایا، اعلیٰ حضرت نے ہمیں ڈال دی قلب میں عظمت مصطفیٰ سیدی اعلیٰ حضرت پہ لاکھوں سلام۔ اعلیٰ حضرت کو ہم نے اسی نظر سے شناس کیا، پہچانا، پرزنوو، زون۔ جب ہم نے ان کو جانا، جب ہم نے ان کو پہچانا، پھر جو اعلیٰ حضرت نے بولا، ہم نے مان لیا ہے۔ اور لُکن بیوقوف بناوان۔ شخص پرستی تہٕ شخص شنٲسی ناوس پٮ۪ٹھ لُکن کران گمراہ۔ اگر کٲنٛسہِ ہٕنٛز کتھ ماننسٕے شخص پرستی ناو چھُ، تیٚلہِ چھِ سٲری کٔشیٖرِ ہٕنٛدۍ شاہ ہمدانس مانن وٲلۍ شخص پرست۔ اَسہِ کٔمۍ سُنٛد مونمُت؟ تَلہ بڑِ ؤنِو سٲری۔ شاہ ہمدانن یہِ آسہِ دیُتمُت، یہِ چھا مونمُت؟ أتھۍ چھُ تھوٚمُت اَتھ ناو اَڑیو لُکو شخص پرستی۔ عجیٖب حالت۔ وُنہِ چھے نہٕ شخص شنٲسی ژےٚ پتہٕے۔ شخص شنا۔ گۄڈٕ چھُنا شخص پرٛزناوُن۔ پرٛزناوُن احمد رضا۔ اَنُن اَکٮ۪ن احمد رضا۔ پتہٕ اَنُن بیٚیَن پنُن شیخ۔ یُس ژےٚ چھُے سُہ، مےٚ چھَنہٕ ناو ہٮ۪نٕچ ضروٗرت کینٛہہ۔ پتہٕ اَن احمد رضا صٲبنہِ کِتابہٕ۔ پتہٕ اَن پننِس مجدد سٕنٛز تہِ کِتابہٕ۔ مخالفت سمجھِ نہٕ کینٛہہ۔ میں آپ کی شخص شناسی پر بات کر رہا ہوں۔ پتہٕ رلاو اعلیٰ حضرت صٲبنہِ کِتابہٕ عقٲیِد تہٕ نظریات کہِ لحاظ۔ مےٚ ووٚن فقہی اختلاف ہیٚکہِ علماہن پانہٕ ؤنۍ ٲسِتھ۔ اتھ پٮ۪ٹھ چھِنہٕ فتوا لگان۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ فقہی اختلاف ہیٚکن ٲسِتھ۔ امام شافعی صٲبن دوٚپ، ترتیب حض ترتیب، ترتیب فرض۔ امام شافعی صٲبن دوٚپ، وضوٗوس منٛز نیت نہٕ، ترتیب۔ ترتیب بناوُن، یہِ ہسا چھو فرض۔ جیسے گۄڈٕنیتھ بُتھ چھلنہٕ پٮ۪ٹھ قرآن پاکس منٛز ترتیب چھُ، گۄڈٕ چھٔلِو سا بُتھ، پتہٕ چھٔلِو سا نرِ، پتہٕ کٔرِو سا مسح۔ یہِ چھِ قرآن پاکٕچ ترتیب۔ امام شافعی رحمۃ اللہ دوٚپ، یہِ ہسا چھو فرض۔ ابو حنیفہ صٲبن دوٚپ، نہ سا، فرض چھنہٕ یہِ کینٛہہ۔ اتھ چھِ ونان فقہی اختلاف۔ اگر ژٕ شافعی صٲبُن مقلد چھُکھ، ژےٚ پیٚیی تٔتھۍ پٮ۪ٹھ عمل کرُن۔ اگر ابو حنیفہ سُنٛد چھُکھ، ژےٚ پیٚیی ییٚتھۍ پٮ۪ٹھ عمل کرُن۔ اگر حنفی پننِس پانس حنفی ونن وول آسہِ، اگر یہِ کۄلہِ منٛز وۄنۍ سرٛان کرنہِ وَسہِ نا، کیٛاہ وَسہِ؟ سترِ عورت گژھِ تھاوُن برابر، یِتھ پٲٹھۍ گژھِ نہٕ أڑۍ پیوٗنٛت کچھِ لاگُن، چھُ حرام۔ کۄٹھیو پٮ۪ٹھ تنٮ۪ن تام گژھِ برابر تھاوُن بنٛد، یہِ چھُ فرض۔ وۄنۍ ووت حنفی، أمۍ کٔر وضوٗ تہِ نیت أتھۍ سۭتۍ، یہِ کرِ سرٛان تہِ۔ أمۍ کوٚر نا سرٛان، أمِس گوٚو وضوٗ۔